اہلِ بیتن ہٕنٛز ذِکر کران، أسۍ گوٚو اہلِ تشیع۔ یار، اہلِ بیت چھِ ونان محمد عربی سٕنٛدِس عیالس۔ ییٚمِس نہٕ اہلِ بیتن ہُنٛد محبت آسہِ، تٔمِس چھُنہٕ محمد عربی سُنٛد محبت تہِ کِہیٖنۍ۔ اَسہِ چھِ دیٖنٕچ اکھ لٔنڈا رٔٹمٕژ، اَسہِ چھُ کُل ترٛوومُت سورُے أتی۔ نبی رحمتو فرمو، جنگِ تبوک پٮ۪ٹھ واپس یِنہٕ وِزِ کھوم نٲمی گامس منٛز خطبہٕ دِتُکھ، فرمووُکھ، میانیو اُمتیو، رسول اکرم صلی اللہ علیہ وسلم چھِ زٕ چیٖز تۄہے منٛز ترٲیِتھ ییٚمہِ دُنیا نیرن وول۔ اللہ تعالیٰ سٕنٛز کِتاب، میون کلام، بیٚیہِ جایہِ اللہ تعالیٰ سٕنٛز کِتاب، میٲنۍ اہلِ بیت۔ میانٮ۪ن اہلِ بیتن سۭتۍ کٔرۍزیو محبت، میٲنۍ اہلِ بیت رٔٹۍزیوکھ مضبوٗطی سان۔ اَسہِ کۭتیاہ رٔٹۍ پتہٕ؟ اَسہِ کٔرۍ کربلہٕ مٲدانس منٛز سٲری شہیٖد۔ سٲری محمد عربی سٕنٛدۍ اولاد کٔرۍ اَسہِ شہیٖد۔ مسا مسا زین العابدین، یُس زن بیمار اوس تتھ جنگس منٛز، تتھ مشکلس منٛز بچاو۔ سلسلہ نسب چھُ تپٲری جٲری، رسول اکرم سٕنٛدِ خاندان، نتہٕ کرِ ہا اینڈے اَسہِ۔ ییٚمۍ محمد عربین اَسہِ تعلیٖم دِژ، ییٚمۍ غریٖب غربت منٛز، ییٚمۍ غلام غلٲمی منٛز، ییٚمۍ یتیٖم بے کسی منٛز، ییٚمۍ نوتوان ظُلمہٕ نِشہِ، ییٚمۍ بیوہ ظُلمہٕ نِشہِ، ییٚمۍ عربٕکۍ لوٗکھ مُصیٖبتو تہٕ مُشکِلو نِشہِ آزاد کرنہٕ خٲطرٕ زندگی ہٕنٛدۍ 63 ؤری قۄربان کٔرۍ، اَسہِ کوٚر تٔمۍ سٕے محمد عربی سُنٛد عیال۔ آز اگر کانٛہہ وَنان چھُ اہلِ بیتن سۭتۍ کٔرِو محبت، دَپان چھُ اہلِ تشیع۔ اہلِ تشیع یوت چھِ اہلِ بیت۔